أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما هم بضارين به من أحد إلا بإذن الله ويتعلمون ما يضرهم ولا ينفعهم ولقد علموا لمن اشتراه ما له في الآخرة من خلاق ولبئس ما شروا به أنفسهم لو كانوا يعلمون. وما هم بضارين، تہٕ بیٚیہِ چھِنہٕ تِم تکلیٖف واتناوان اَمہِ سۭتۍ کٲنٛسہِ، إلا بإذن الله، مگر اللہ تعالیٰ سٕنٛدِ اِجازتہٕ سۭتۍ تہٕ اِذنہٕ سۭتۍ۔ ويتعلمون ما يضرهم، بیٚیہِ چھِ ہیٚچھان تِم تہِ یہِ نہٕ تِمن کانٛہہ فٲیدٕ چھُ، کانٛہہ نۄقصان چھُ، ولا ينفعهم، نہ چھُ تِمن کانٛہہ نفع۔ یِمن آیتِ مبارکن منٛز چھِ یہوٗدٮ۪ن متعلق اللہ تعالیٰ فرماوان کہِ یہوٗدۍ چھِ اکھ تَمہِ جادوٕچ پیروی کران یُس جادو شیطان ٲسۍ کران حضرت سلیمان علیہ الصلوۃ والسلام سٕنٛدِ دورِ حکوٗمتس منٛز، بیٚیہِ تَمہِ جادوٕچ پیروی کران یُس جادو لوٗکو ہیٚچھاو بابل علاقس منٛز ہاروت تہٕ ماروتس نِش۔ اللہ تعالیٰ چھُ تٔتھۍ متعلق بیان کران، جادو یا جود، اَمہِ سۭتۍ چھِنہٕ کٲنٛسہِ یِم ہٮ۪کان نۄقصان واتنٲیِتھ مگر اللہ تعالیٰ سٕنٛدِ اِجازتہٕ سۭتۍ۔ اَتھ منٛز چھُ اِنسانَس اَکھ چیٖز سَمجھُن، دُنیہکِس کُنہِ تہِ چیٖزَس منٛز چھُنہٕ نہ نفع واتناونُک طاقت، نہ نۄقصان واتناونُک طاقت، الا یہِ کہِ اللہ تعالیٰ دی اِجازت تَتھ سُہ نۄقصان واتناو یا فٲیدٕ واتناو۔ مثال کے طور پر، شرٛاکھ چھِ، شرٛاکہِ ہٕنٛز اصل کٲم چھِ کھَش کرُن، ذبح کرُن۔ مگر ییٚلہِ اللہ تعالیٰ یژھان چھِ، اللہ تعالیٰ چھِنہٕ پتہٕ اَتھ سۄ کٲم ہٮ۪وان۔ یِہوٚے شرٛاکھ وٲج حضرت ابراہیم علیہ السلامن پننِس فرزندس اسماعیل علیہ السلام سٕنٛز گردنہِ پٮ۪ٹھ، مگر کٲم کٔرٕن نہٕ۔ گویا کہِ بذاتِ خود چھِنہٕ کُنہِ چیٖزس کانٛہہ صلٲحیت۔ ٹھیٖک تِتھَے پٲٹھۍ نارس چھِ خصوٗصیت زالنٕچ، مگر ییٚلہِ تتھ نارس منٛز ؤتھۍ حضرت ابراہیم علیہ السلام، سُے نار بنیو گُل تہٕ گُلزار۔ آبٕچ کٲم چھِ پھاٹناونٕچ، مگر ییٚلہِ آبہٕ منٛز درٛاے حضرت موسیٰ علیہ السلام پنُن بنی اسرائیل ہٮ۪تھ، سُہ آب بنیو تِہنٛدِ خٲطرٕ نجاتُک ذٔریعہٕ۔ ٹھیٖک یِتھَے پٲٹھۍ جودوٕچ کٲم چھِ نۄقصان واتناوُن، مگر یہِ واتنایہِ توٚتُے تام نۄقصان یوٚتام اللہ تعالیٰ اِجازت۔ البتہ ہیٚچھن والٮ۪ن خٲطرٕ چھُ بڑٕ نۄقصان، سُہ چھُ اللہ تعالیٰ برونٛٹھ کُن بیان کران۔ وَيَتَعَلَّمُونَ مَا يَضُرُّهُمْ وَلَا يَنفَعُهُمْ۔ یِم لُکھ چھِ ہیٚچھان سُہ چیٖز، یعنی جود، یُس نہٕ یِمن کانٛہہ ضرر چھُ واتناوان، نہ چھُ کانٛہہ یِمن فٲیدٕ واتناوان، یعنی اَمہِ سۭتۍ چھُنہٕ یِمن کانٛہہ فٲیدٕ۔ وَلَقَدْ عَلِمُوا لَمَنِ اشْتَرَاهُ، بیٚیہِ چھِ یِم یِہوٚے زانان کہِ یہِ تِمو مٔلۍ ہیوٚت، مَا لَهُ فِي الْآخِرَةِ مِنْ خَلَاقٍ، تِمن خٲطرٕ چھُنہٕ آخرتس منٛز کانٛہہ حصہٕ۔ یتھ منٛز چھِ دھمکی دِنہٕ یِوان یا سزا اشارتاً پیش گژھان تٔمِس شخصس خٲطرٕ یُس جادوگری ہیٚچھان چھُ۔ یہِ جادوگری چھِ فی نفسہ اجازت، تِکیازِ جادوہٕچ حقیٖقت یہِ چھِ آسان، یا چھِ اِنسان شیطانن ہُنٛد مدد ہٮ۪وان، یا چھِ یہِ نجاستہِ منٛز روزان، ناپٲکی منٛز روزان۔ اور کِتابن منٛز چھُ آمُت کہِ اِنسان چھُ کٲنٛسہِ ناحق قتل کران، پتہٕ تٔمۍ سُنٛد خوٗن چٮ۪وان یا تٔمۍ سُنٛد خوٗنہٕ سۭتۍ کانٛہہ چیٖز لیکھان، یِم چیٖز چھِنہٕ فی نفسہ اِسلامس منٛز اجازت۔ حالانکہ یتھ تہٕ بیٚیہِ معجزس متعلق چھُ ہیوٗ ہیوٗ باسان، مگر معجزٕ یُس چھُ صٲدِر گژھان، سُہ چھُ گژھان اللہ تعالیٰ سٕنٛدِ مقرب بندو سۭتۍ، یِمن ناو پیوٚو انبیاء کرام علیہ الصلوۃ۔ انبیاء علیہ الصلوۃ والسلام چھِنہٕ ناپاک، تِم چھِ صاف سُتھرٕ روزان اور تِمن سۭتۍ چھُ خاص تعلق آسان اللہ تعالیٰ سۭتۍ، برگزیٖد فرشتن سۭتۍ چھُ تِہُنٛد وۄتھُن بِہُن آسان۔ لہذا یتھ تہٕ تتھ چھِ واریاہ فرق۔ یہِ چھِ خبیث اِنسان ہٕنٛز کٲم، ییٚلہِ زَن کہِ ہُہ چھِ خاص مقرب انبیاء کرام علیہ الصلوۃ والسلام ہٕنٛز کٲم۔ رۄب بیان کران، وَلَبِئْسَ مَا شَرَوْا بِهِ أَنفُسَهُمْ، کیٛاہ بُرٕ چھُ تہِ یہِ تِمو مٔلۍ ہیوٚت پننِس نفسس بدلہٕ، لَوْ كَانُوا يَعْلَمُونَ، کاش کہِ تِم زانہِ ہن، اگر تِم، یعنی یُس یِمو جادوگری ہیٚچھ، یِہنٛدِ خٲطرٕ چھُنہٕ اَتھ بدلس منٛز آخرتس منٛز یِمن کانٛہہ تہِ حصہٕ، کیٛازِ یہِ چھُ اَکہِ کُفر، اَکہِ قٕسمُک کُفر۔ جادوگری، کینٛہہ فقہا بیان کران، یہ کفر کا مسئلہ ہے۔ یہِ سحرس متعلق چھُ اللہ تعالیٰ بیان کران، کیٛاہ بُرٕ چھُ یہِ، یتھ بدل یِمو پنُن پان مٔلۍ اوٚن، یعنی سحر ہیوٚتُکھ مٔلۍ، پنُن پان بدلووُکھ تتھ بدل۔ اگر یِمن پَے آسہِ ہے اتھ بدلہٕ مِلہِ نہٕ آخرتس منٛز کانٛہہ درجہٕ، تیٚلہِ ہیٚیہِ ہن نہٕ اتھ یِم مٔلۍ کینٛہہ، تیٚلہِ کرِہن ایمان قبوٗل۔ لو کانوا یعلمون، اگر یِم زانان آسن، اگر یِم، حالانکہ ییٚمہِ برونٛٹھ چھُ اللہ تعالیٰ بیان کران، وَلَقَدْ عَلِمُوا، حالانکہ یِم چھِ زانان، تَتٮ۪تھ چھُ بیان کران اللہ تعالیٰ علمیتٕچ، ییٚتٮ۪تھ چھِ کران بیان لو کانوا یعلمون، اگر یِم زانہن۔ یعنی زٕ چیٖز چھِ بیان کران، ضد، زانُن تہٕ نہ زانُن۔ اَتٮ۪تھ چھِ مُفسرین بیان کران، یُس شخص علم آسہِ تھاوان، مگر پتہٕ آسہِ نہٕ علمس پٮ۪ٹھ عمل کران، سُہ چھُ تیُتھُے زن تہِ چھُ انجان، زن تہِ چھُ لا علم، ان پڑھ۔ علمُک مقصدٕے چھُ آسان انسانس خٲطرٕ، علم حٲصِل کرنہٕ پتہٕ گوٚژھ انسانس علمس پٮ۪ٹھ عمل۔ ییٚمِس شخصس علم آسہِ، کُنہِ اعتبار تہِ پتہٕ آسہِ نہٕ تٔمِس عمل، اللہ تعالیٰ چھُ تٔتھۍ متعلق بیان کران، زن تہِ چھُنہٕ أمِس علم۔ اللہ تعالیٰ بچٲوِن یِم تمام خرافاتو نِش، یِمن تمام گۄناہن نِش۔ اللہ تعالیٰ دِنۍ اعمالِ صالحہ کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.